وحدت ذاتس، وحدت ذات۔ چٲنِس ہر شیا شٲہِدا، چٲنِس ہر شیا شٲہِدا۔ صلوات یتھ باوجود جلوۂ شہود قدرت کیا آیے، قدرت کیا دوٚیِم درجہ نزدیٖک جناب زہرا سلام اللہ علیہا لٲگِو مٲلِک تُہنٛدِ حاجات تھایہِ روا۔ یتھ باوجود جلوۂ شہود قدرت کیا آیے، قدرت کیا۔ تِم سٲری یا شہید، یا شہید۔ کران درٛایے، کران۔ کلامِ حکیم حبیب اللہ علیہ رحمہ، خدا کٔرِنَس تُہنٛدٮ۪ن امواتن سان غریقِ بحرِ رحمت۔ ییٚلہِ أسۍ پننہِ کٲشرِ مرثی چھِ وٕچھان، سانٮ۪ن مرثین ہُنٛد آغاز چھُ گژھان حمدِ خدایہِ سۭتۍ۔ اور حمدِ خدا باپتھ یُس زن بیشتر تہٕ اکثر سانیو مرثی نگارو اسمِ خدا چھُ ہیوٚتمُت بر زبان، سُہ چھُ یا اللہ۔ مگر کینٛژن مرثین چھِ أسۍ وٕچھان امہِ نِش جُدا نامِ پرور۔ تتھ چھِ وجہ زٕ۔ اکھ وجہ چھُ یہِ کہِ خدا چھُ ونان، ییٚلہِ مےٚ پُکٲرِو، کمہِ سۭتۍ پُکٲرِو؟ اسماء الحسنیٰ، نیک ناوو سۭتۍ۔ امام جعفر صادق علیہ السلامس پرٛژھُکھ، خدا صٲبٕنۍ نیک ناو کم چھِ؟ امامن فرموو، پروردگار سٕنٛز ذات چھِ ییٖژاہ عظیٖم، تسُنٛد پرٛٮ۪تھ ناوا چھُ نیکٕے نیک۔ اگر اسماء الحسنیٰ نِش کیٛاہ چھُ مُراد؟ فرمووُن، یِم گٔے تِم ناو خداے سٕنٛدۍ، یِمن ناون منٛز پروردگار سٕنٛزٕ صفات تہِ بیان آسن گژھان۔ امام جعفر صادق علیہ السلام فرمان، ییٚلہِ با معرفت انسان یہِ نامِ خدا بر زبان چھُ ہٮ۪وان، زٕ رحمت چھِ أمِس اَمے ساتن حٲصِل گژھان۔ تِم زٕ رحمت کیٛاہ چھِ؟ امام فرمان، گۄڈٕنِچ رحمت، یہِ ناو ہیوٚن چھُ عبادت۔ دوٚیِم، اتھ ناوس منٛز ییٚمہِ صفتُک ذِکر آسہِ، خدا چھُ سُے صفت أمِس شخصس عطا کران۔ یعنی پروردگار سٕنٛز ذات چھِ ییٖژاہ عظیٖم، پروردگار سٕنٛدِس ناوس منٛز تہِ چھُ ہدایت۔ بشرط کہِ ہٮ۪نہٕ وول گژھِ صاحب معرفت۔ توے اکھ اسماء الحسنیٰ مد نظر تھٲوِتھ بیٚیہِ خاص، سُہ کیٛاہ گوٚو؟ سُہ نامِ خدا ہیوٚتمُت یُس زن مرثی ہٕنٛدِس موضوعس سۭتۍ تعلق چھُ تھاوان۔ توے اگر تۄہہِ یاد آسہِ دیُتمُت، مےٚ ییٚلہِ آغاز کوٚر، مےٚ ووٚن نہٕ یا اللہ کینٛہہ، مےٚ ووٚن شہیٖد آو۔ یعنی مصنفن کوٚر آلو خۄدایس کیٛاہ کٔرِتھ؟ شہیٖد آو۔ سُہ خۄدا یُس ہمیشہِ زِندٕ تہٕ جاوید چھُ۔ سُہ خۄدا یسُنٛد ناو مردن زندگی چھُ عطا کران۔ توے کوٚرُن آلو شہیٖدا۔ اے ہمیشہِ زِندٕ روزن والہِ خۄدایہِ، وحدت ذاتس، چٲنِس توحیٖدس، چٲنِس اکھ آسنس، چٲنِس کُنِرس، ہر شیا شاہدا، یُس تہِ شیا ژےٚ پٲدٕ کوٚرُتھ، یُس تہِ شیا ژےٚ خلق کوٚرُتھ، سُہ شے، سُہ چیٖز چھُ گوٲہی اَمچی دِوان۔ بلکہِ ییٚلہِ گوٲہی دِیہِ، اشہد ان لا الہ الا اللہ، ییٚلہِ گوٲہی دِیہِ، یہِ گوٲہی چھِ بنان سبب، ژٕ چھَہَس وجوٗد عطا کران۔ اَمہِ مطلب کیٛاہ گوٚو؟ اَمہِ مطلب گوٚو، اگر تُہۍ تہٕ بہٕ زندگی گُزارو، خۄدا صٲبُن گواہ بٔنِتھ۔ گواہ کِتھ کٔنۍ بنو؟ گوٲہی دِمو تسٕنٛدِ آسنٕچ۔ کمہِ سۭتۍ؟ زیٚوِ سۭتۍ تہِ، دِلہٕ سۭتۍ تہِ، عملہِ سۭتۍ تہِ۔ یہِ گوٲہی دِنۍ، یہِ دِیہِ نہٕ اَسہِ مرنہٕ کینٛہہ، یہِ تھاوِ اَسہِ ہمیشہِ زِندَے۔ یتھ باوجود جلوۂ شہود، لہذا یُس تہِ چیٖزا یتھ ژٕ خۄدایہِ وجوٗد چھُکھ عطا کران، یہِ چھُنہٕ وجوٗدٕے ہٮ۪تھ یِوان کینٛہہ۔ تیٚلہِ جلوۂ شہود، یہِ چھُ جلوٕ دِوان چانہِ خٲطرٕ۔ کمیُک؟ گوٲہی دِوان، شہادت دِوان، مےٚ چھُ پٲدٕ کرن وول پروردگار۔ یِم اشیاء، یِم چیٖز چھِ تُہۍ تہٕ بہٕ وٕچھان، چھِنہ؟ گوٚو، یِمن وٕچھِتھ کیٛاہ چھُ اَسہِ کرُن؟ اَسہِ چھُ سُہ ژھانٛڈُن، ییٚمۍ یِم اشیاء پٲدٕ چھِ۔ اگر أسۍ یِمے ژھانٛڈ، تیٚلہِ بنیو مقصد یِمے اَسہِ، أسۍ گژھو ہلاک۔ مگر اگر أسۍ ہُہ ژھونٛڈ، ییٚمۍ یِم پٲدٕ چھِ، تیٚلہِ گژھو نہٕ ہلاک کینٛہہ، تیٚلہِ لبو نجات۔ أتھۍ چھِ شہادت۔ تۄہہِ ووٚنُن یِتھ باوجود جلوۂ شہود، قدرتٕکۍ آیے، یِم چھِ قدرتچہِ علامات آسان، قدرتچہِ نِشٲنی آسان، یِم ژےٚ تھایے أنٛدۍ پٔکۍ پروردگارن، تاکہِ یِم وٕچھِتھ زیادٕ زیادٕ گژھی ژےٚ پروردگار سٕنٛدۍ معرفت حٲصِل۔ تِم سٲری یا شہیٖد، یا شہیٖد کران درٛایے۔ کران درٛایے زٕ معنی۔ اکھ کران درٛایے گٔے نابوٗد ٲسۍ، مگر تِمو کوٚر اشہد ان لا الہ، ژےٚ دیُتتھکھ وجوٗد۔ وۄنۍ ییٚلہِ تِم دُنیاہَس آے، تِم آے چٲنی گوٲہی دِوان دِوان۔ پتہٕ گُزٲرٕکھ زندگی أتھۍ پٮ۪ٹھ۔ پتہٕ ییٚلہِ درٛاے، تَمہِ وِزِ تہِ روٗدۍ یِہے گوٲہی دِوان۔ یعنی یِہُنٛد نیرُن تہِ اوس اشہد ان لا الہ، یِہُنٛد یُن تہِ اوس اشہد ان لا الہ الا اللہ۔ ییٚمِس یُتھ یُن تہٕ یُتھ نیرُن آسہِ، سُہ چھُ شہیٖد آسان۔ تٔمِسٕے چھِ پروردگار سٕنٛز خۄشنوٗدی حٲصِل گژھان۔ اَوَے تِم سٲری یا شہیٖد، یا شہیٖد، کران درٛایے، کران۔ یوٗتاہ بہٕ تھوٚد چھُس وَنان، تُہۍ کوٗتاہ چھِو تَمہِ حساب بۄن وَنان؟ اَتھ چھُنہٕ وزنس کُجا آسمان تہٕ کُجا زٔمیٖن چھِ اَتھ فرق گژھان۔ یہِ چلہِ نہٕ۔ وۄنۍ دوٚپ، ژٕے وَسَس بۄن، بہٕ ہٮ۪کہٕ نہٕ ؤسِتھ، مےٚ چھُ لہجہٕ یُتھ۔ اس لیے تۄہہِ تہِ تھوٚد پَہَن روزُن۔ پننہِ سلامتی باپتھ کٔرِو بڑِ صلوات۔ لہذا تِہنٛزِ زندگی ہُنٛد مقصد چھُ یی آسان۔ تِہنٛزِ زندگی ہُنٛد مقصد چھُنہٕ دولت، شہرت، پونٛسہٕ، مال و متاع آسان کینٛہہ۔ تِمن چھُ مقصد آسان رضائے پروردگار۔ دولت سۭتۍ تہِ ہیٚکہِ خۄدا رٲضی گٔژھِتھ۔ تُہۍ دٔپِو، دولت ما چھُ منع؟ ییٚلہِ رزقِ حلال انسان کمایہِ، پتہٕ کرِ أتھۍ مالس خرٕچ در راہِ پرور، گژھٮ۪س نا خۄشنوٗدی حٲصِل؟ شہرت آسٮ۪س، مگر کۄس شہرت؟ یۄس حقیٖقی آسہِ۔ پتہٕ یی کٲنٛسہِ مظلوٗمس بکار، پتہٕ یی کٲنٛسہِ غریٖبس بکار۔ یہِ شہرت بنہِ وجہ أمِس چھُ رٲضی روزان پروردگار۔ یعنی ییٚلہِ بُنیاد آسہِ اشہد ان لا الہ، پتہٕ چھِ پرٛٮ۪تھ کٲمہ واتناوان خۄدایس نِش۔ اللهم صل على محمد۔ بُنیاد چٲنۍ تہٕ میٲنۍ چھِ یِہوٚے۔ توے ییٚلہِ ژٕ دُنیاہَس چھُکھ یِوان، سۄنت کیٛاہ؟ ییٚلہِ تُہۍ تہٕ بہٕ دُنیاہَس یِوان، سۄنت کیٛاہ؟ أمِس دِیِو سا بانگ کَنَس منٛز۔ یہِ چھَنہٕ بانگ کینٛہہ، بلکہِ یہِ چھُ أمِس تمہیٖد، أتھۍ پٮ۪ٹھ چھِ أسۍ زندگی گُزارٕنۍ۔ چھُکھ أمِس بچس وَنان، اللہ اکبر، بوٚڑ چھُے خۄدا، اشہد ان لا الہ، یہِ گوٲہی چھُنہٕ کانٛہہ معبوٗد سوائے پرور۔ یعنی یہِ چھُ تمہیٖد، یہِ چھُ نصاب چانہِ زندگی ہُنٛد۔ أتھۍ نصابس پٮ۪ٹھ چھُے پکُن، ژٕ واتکھ رضایہِ خۄدایس۔ رہبر معظم فرمان، ییٚلہِ صدر مےٚ نِش اوس یِوان، بہٕ اوسُس أمِس کران نصیحت اکھ۔ دپان اوسُس، اے صدر محترم، سورُے طاغوت چھُ وٕنکیٚس ژےٚ خلاف، یِم چھِ سٲزش کران، ژٕ کروتھ مار۔ دپان ییٚلہِ مےٚ أمِس یہِ ووٚن، أمۍ کوٚر اورٕ تبسم۔ اگر بہٕ تۄہہِ وَنو مجلس منٛز کٲنٛسہِ، ہے، سٲزش چھے کران ژےٚ مارنٕے، ژٕ کَرکھٕ تبسم؟ سوالٕے چھُنہٕ۔ مگر یہِ اوس کران تبسم۔ رہبر وَنان، مےٚ دوٚپ، ژٕ کیٛازِ تبسم کران؟ دوٚپُن، آقا، یِم چھِ یژھان تی کرُن، ییٚمیُک مےٚ آرزو تہٕ طلب چھُ۔ یِم چھِ یژھان مےٚ مارُن، بہٕ چھُس یژھان مارٕ گژھُن در راہِ خۄدا۔ وجہ اکُے۔ ولا تقولوا لمن يقتل في سبيل الله أموات۔ تِکیٛازِ یُس در راہِ خۄدا مَرِ، قرآن وَنان، یہِ نہٕ مُردٕ وَنہَس، بل أحياء، یہِ چھِ زِندٕ تہٕ جٲوِد۔ اگر أسۍ یادِ شہدا، یہِ کوٚرُکھ نوش، اشہد ان لا الہ الا اللہ۔ دوٚیِم برخاستہ وۄنۍ ذہنس منٛز آمُت، مشہدِ الفتس منٛز، مشہدِ پرٛٮ۪تھ سٲلِکا، پرٛٮ۪تھ اگر ونُن تگہِ پننہِ پننہِ ٲسہٕ ؤنِو نا، طالبِ شہادت شاہدا، طالبِ شہادت یُتھ مزٕدار چھُنہٕ وَنان کینٛہہ۔ بہرحال، وۄنۍ یِمَے چھِ وَنان، خۄدا کٔرِنو جناب زہرا سٕنٛدِ پاس دیٖن دُنیا آباد۔ یِم نہٕ پَران، یِمَن کٔرِن حضرت زہرا پَرنُک توفیق عطا۔ پننہِ سلامتی باپتھ پٔرِو صلوات۔ مشہدِ الفتس مجلس منٛز مشہدِ۔ پرٛٮ۪تھ سٲلِکا پرٛٮ۪تھ۔ طٲلبِ شہادت شٲہِدا، طٲلبِ مشہدِ الفت، مشہد گوٚو ییٚتٮ۪تھ کانٛہہ شہیٖد گژھِ۔ الفت یعنی عشقِ پرور۔ دَپان ییٚمۍ معرفت کہِ وادی منٛز قدم ترٛوو، سُہ چھُنہٕ آرام منٛگان کینٛہہ، سُہ چھُنہٕ دُنیا منٛگان کینٛہہ، سُہ چھُنہٕ دولت منٛگان کینٛہہ۔ تٔمِس چھِ تمنا آسان۔ کیٛاہ؟ حُکمِ خدا وُچھ قدمس قدمس پٮ۪ٹھ ایثار، قربٲنی، جان فشٲنی، نذرانہٕ، یہِ چھُ پیش کرُن۔ ادٕ ہیٚکہِ انسان اتھ شہادت کِس منصبس تام وٲتِتھ۔ تِکیٛازِ امیُک آغاز چھُ گژھان وجوٗدٕ پٮ۪ٹھے، پتہٕ چھُ اتھ مقامس واتان کہِ خدا چھُ أمِس شہادت خٲطرٕ منتخب کران۔ یِمو شہیٖدو منٛز اوس اکھ امام جمعہ تبریزی۔ یہِ چھُ پننہِ گاڑِ منٛز، ڈرائیور چھُ أمِس پرٛژھان، آغا، ژےٚ دِژٕے خداین دولت تہِ، شہرت تہِ، علم تہِ، حلم تہِ، عرفان تہِ، ژےٚ ما تمنا کینٛہہ؟ یہِ امام جمعہ چھُ وَنان، آ، مےٚ چھُ تمنا۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، مےٚ برونٛہہ چھِ زٕ امام جمعہ ییٚتہِ تبریزٕکۍ، تِہُنٛد ناو ییٚلہِ لیکھان چھِ، تِمن چھِ لیکھان شہیٖدِ محراب۔ آیت اللہ سید محمد قاضی طباطبائی، آیت اللہ سید مدنی۔ دوٚپمَس، ژےٚ کیٛاہ چھُے تمنا؟ دوٚپمَس، ترٛیٚیِم شہیٖدا گژھٕ ہا بہٕ آسُن۔ أسۍ چھِ دَپان، بنوو اکھ مکان، مےٚ گژھن آسٕنۍ زٕ۔ ہُمِس چھِ اکھ گٲڑۍ، مےٚ گژھن آسنہِ۔ تۄہہِ تہٕ مےٚ چھُ یِہوٚے تمنا، مگر یِم سٲلِک یِمو سلوٗکٕچ وَتھ اختیار کٔر، یِمو پننہِ زندگی ہُنٛد مقصد بنوو رضایہِ پرور، تِمن چھُنہٕ یہِ تمنا کینٛہہ، تِمن چھُ تمنایہِ شہادت آسان۔ صلی علی محمد۔ مشہدِ الفتس منٛز پرٛٮ۪تھ سٲلِکا طٲلبِ شہادت شٲہِدا۔ اے خدا، ژٕ چھُکھ پانہٕ گواہ، یِمو چٲنِس معرفت کِس میدانس منٛز قدم ترٛوو، تِم چھِ پتہٕ طٲلب آسان صرف کِتھ کٔنۍ دِمہٕ ہاو قربٲنی پیشِ پروردگار۔ تِکیٛازِ تِمن چھُ قربٲنی منٛز شیٖریٖنی بیتھ یِوان۔ تۄہہِ تہٕ مےٚ چھِ یِوان تلخی نظر۔ مثال کے بہٕ چھُس مرثی نثر پران، خدایس حوالہٕ چھِ واریاہ پران، کٔژ؟ چھِنہ کٔژ تانی پران، باقٕے کیٛاہ چھِ بیٚیہِ؟ ژھۄپہٕ کٔرِتھ۔ کَمہِ موٗجوٗب؟ یُتھ نہٕ مےٚ اِزا لگہِ۔ مگر یُس گرِ درٛاو، مےٚ حض چھُ امام حسینہِ ویرِ مجلسہِ گژھُن، یہِ کَتہِ کرِ ژھۄپہٕ؟ کریا؟ ژٕ تُہی ؤنِو، کریا ژھۄپہٕ؟ یہِ روزِ دوٗرٕے تہٕ مگر دہان مُژرِ، کیٛازِ مقصد چھُ ذِکرِ حسین۔ ییٚمِس یہِ مقصد چھُ آسان، سُہ چھُ تَمہِ خٲطرٕ کٲم، یِمن چھُ مقصدٕے آسان شہادتِ پرور۔ یِم چھِ اَمی خٲطرٕ۔ تۄہہِ ووٚنوُ، یِم چھِ آسان طٲلب اَمہِ کَمہِ؟ بہٕ وَنہٕ، تُہۍ بوٗزِو۔ دَپان، سپدو شہیٖد، گژھو نا شہیٖد، راہِ مولایے، راہِ۔ صلوات۔ آسمانس کھالُن۔ پٔرِو بڑِ پہن صلوات۔ سپدو سید گژھو نا شہید۔ راہِ مولایے، راہِ۔ تِم دپان، سپدو سعید، أسۍ بنو سعادت مند۔ کمہِ سۭتۍ؟ گژھو نا شہید راہِ مولایے۔ أسۍ دپان کٲنٛسہِ، ہے، یہِ نا مارٕ گژھکھ۔ کیٛازِ؟ أسۍ دپان مارٕ گژھُن، یہِ چھَنہٕ اصل کتھ۔ تِم دپان گژھو نا مارٕ۔ مگر فرق، راہِ مولایے، خداے سٕنٛزِ وتہِ منٛز۔ ہے، مولا دیُتُن، دوٚپُن، بۄن پہم وَس سا، بیٛاکھ تہِ چھُنا مولا۔ بۄن پہم وَس سا۔ تِمن ہسا پرٛژھُکھ، کٔمِس پرٛژھُکھ؟ امام جعفر صادق، کیٛاہ پرٛژھہَس؟ کٔرِو مدد۔ دوٚپُس، آقا، شبِ عاشورہ کیٛازِ ٲسۍ یِم شہدا ونان، یہِ راتھ گژھِ جلدی سورُے؟ جلدی گژھِ یہِ راتھ مۄکلٕنۍ۔ اگر مےٚ لگہِ پتہ صُبحن چھُ مےٚ مرُن، بہٕ مرٕ راتس۔ بہٕ دپہٕ، خدایا، صُبحن گژھِ نہٕ یی۔ مگر یِم کیٛازِ دپان، یہِ راتھ کر مۄکلہِ؟ دوٚپُس، آقا، وجہ وَن۔ دوٚپُن، وجہ چھُنا یی، تِہنٛدیو چشمو پٮ۪ٹھ ٲسۍ پردٕ تھوٚد ؤتھمٕتۍ۔ تِمو اوس پنُن مقام، تِمن ٲس پتہ، أسۍ چھِ فاطمہ زہرا پرٛاران، أسۍ چھِ رسول خدا پرٛاران، أسۍ چھِ امیر المومنین۔ بہٕ دِمہٕ تۄہہِ جملہٕ اکھ، تُہۍ ؤنۍزیو اورٕ۔ علی اصغر، علی اکبرن ووٚن، العطش قد قتلنی۔ ہے بابا، ترٛیش دٲرۍ ژوٚٹُم جگر۔ مےٚ کُس چھُ زہرا سُنٛد چھُ قسم، اگر نہٕ مےٚ مزٕ لوٚگ مِنٹٕے، علی اصغر چھُ، علی اکبر چھُ تبسم کران۔ اَتھ مِنٹس منٛز کیٛاہ گوٚو؟ العطش قد قتلنی، بابا، ترٛیش دٲرۍ ژوٚٹُم جگر، منٛزٕ گوٚو مِنٹ، وۄنۍ چھُ تبسم کران۔ دوٚپُس، پُترا، وۄنۍ کیٛازِ چھُکھ تبسم کران؟ دوٚپُس، بٔڈۍ باب آو آبِ کوثر پٮ۪ٹھ۔ اوے ووٚنُن، تِمو ووٚن یی، سپنو سعید، سپنو سعید، گژھو نا شہید۔ اور ؤنِو نا زہرا سٕنٛدِ ناوٕ، راہِ مولایے راہِ۔ مران مرن پوٗرۍ زانان ممات، اولایے از حیات۔ کربلہٕکٮ۪ن شہداہن اکھ صلوات۔ محمد و آل۔ تِم چھِ پرٛاران آسان أتھۍ لمحس، أتھۍ لمحس آسان پرٛاران، کر یی اَسہِ موقعہٕ، کر کرِ خۄدا انتخاب سون اَمہِ شہادتہٕ باپتھ۔ دَپان دیوبندٕکۍ پٲٹھۍ۔ تھوٚد گژھن بس۔ البتہ زبٲنی وَنس، سپنو سعید۔ تِم دَپان، أسۍ بَنو خۄش بخت، گژھو نا شہید راہِ مولایے۔ أسۍ گژھو نا مارٕ ہٮ۪تھ وَتہِ منٛز۔ مران مرن پُژھ۔ تُہۍ تہِ گوٚو مران، دُنیا پُژھ، دولت پُژھ، شہرت پُژھ۔ تِم کَمہِ پُژھ مران؟ مرن پُژھ۔ تِمن آسان تمنا یِہوٚے، زانان ممات از حیات اولایے، تِکیازِ تِم چھِ شہادتس زندگی کھۄتہٕ واریاہ اعلیٰ زانان۔ یہِ کٔمۍ چھُ فرمومُت؟ یہِ فرموو آدم امام حسین علیہ السلام۔ کیٛاہ فرمووُن؟ دوٚپُن، ییٚلہِ موتس یِنُے چھُ، بہتریٖن موت چھُ شہادت۔ پروردگارا شفیع چھے حضرت زہرا سلام اللہ، أتھۍ پٮ۪ٹھ زندگی گزارنہٕ کر توفیق۔ تَوَے چھُ آیت اللہ جواد آملی فرمان، یاد شہدا، شہداہن ہُنٛد یاد کمتر از شہادت نیست۔ یہِ چھُنہٕ شہادت کھۄتہٕ کم کینٛہہ۔ تِکیٛازِ یاد شہدا کیٛاہ گوٚو؟ شہداہن ہٕنٛز سیرت بیان کرٕنۍ، بوزُن۔ اگر خدایَن یِہُنٛد انتخاب کوٚر، اَمہِ خٲطرٕ کِتھ کٔنۍ کوٚرُن؟ یِم کیٛاہ ٲسۍ انجام دِوان؟ أسۍ تہِ دِمو انجام، تاکہِ اَسہِ تہِ گژھِ رضایہِ خدا حٲصِل۔ ترٛٮ۪ن ژورن ؤرین اوس یہِ ٲٹھمِس امامس خدمت کران۔ مشہد مقدس، ٲٹھمِس امامس یِم زوار ٲسۍ یِوان، تِہنٛدۍ کھۄر اوس رٹان۔ یُس أمِس پتہٕ آو مُتوَے، تٔمۍ ییٚلہِ أمۍ سٕنٛز تنخواہٕچ کِتاب وٕچھ، اَتہِ وٕچھُن أمۍ چھُنہٕ ژورن ؤرین تنخواہٕے نیوٗمُت۔ أمۍ کوٚر أمِس فون، دوٚپُس، "آغا، تنخواہ چھُتھ نہٕ نیوٗمُت، یَتھ کیٛاہ چھُ کَرُن؟" دوٚپنَس، "اَتھ ہٮ۪مہٕ بہٕ محشرس منٛز ٲٹھمِس امامس۔" آغا، یہِ چھُ پونٛسَے چھُ۔ دوٚپُس، "گاما وٕچھُن غریٖب، تَتہِ بناو ہسپتال۔" راہِمو، تۄہہِ اوس ٲٹھِم امامن پٔزۍ پٲٹھۍ یہِ قبوٗل، ییٚمہِ دۄہ صدارت دِژنس کاہ ذی قعدہ ولادتِ امام علی، ییٚلہِ وۄنۍ خدمت کران کران شہیٖد سپُد، یہِ تہِ ولادتِ امام علی۔ بیٚیہِ اوس ونان، یہِ اوس پانہٕ ذاکر، عالم دین، مجلسن منٛز اوس ونان، "من ہر چہ دارم از امام زمان ہست۔" دپان اوس، "مےٚ یہِ تہِ چھُ، یہِ چھُ مےٚ ٲٹھمہِ امامن عطا کوٚرمُت۔" تُلِو نا تھوٚد۔ اے امام رؤوف، ییٚمۍ صاحب خانن تہِ چھُے کوٚرمُت مجلس، أمِس تہِ چھُ مُرادا۔ یا امام علی رضا، قسم چھُے پننہِ ہمشیرس حضرت معصومہ سُنٛد۔ أمۍ سُنٛد یہِ مُراد تہِ کر پوٗرٕ۔ یِم ییٚتٮ۪تھ چھِ آمٕتۍ مُراد ہٮ۪تھ، یا امام رضا، از گژھِ نہٕ کانٛہہ نیرُن بے مُراد۔ خدایا، بہٕ باسہِ باب المراد حضرت عباس، سارنٕے ہٕنٛدۍ مُرادن انجام۔ لہذا یہِ چھُ مقصد شہادت کہِ زندگی گُزارو پروردگار سٕنٛدِ وجوٗدُک گواہ بٔنِتھ۔ سۄ گوٲہی زبٲنی ٲسِن، یِتھ کٔنۍ مولا علی علیہ السلام فرموو، اقرار باللسان، زیٚوِ سۭتۍ کر اقرار۔ دوٚپُس، مولا کٲفی چھا؟ دوٚپُن، نہ، تصدیق بالقلب۔ یہِ زیٚوِ اقرار کرکھ، اشہد ان لا الہ، تصدیق کرُس دِلہٕ سۭتۍ۔ آغس پرٛژھُکھ، اقرار تہٕ تصدیق کِتھ کٔنۍ ننہِ؟ دوٚپُن، یہِ ننہِ چانہِ عملہِ سۭتۍ۔ اَسہِ چھُ پروردگار سٕنٛدِ وجوٗدُک گواہ بٔنِتھ زندگی گُزارٕنۍ، یِہوٚے چھُ پیغام شہدا۔ خدایا، شفیع فاطمہ زہرا سلام اللہ أتھۍ پٮ۪ٹھ پکنُک کر توفیق عطا۔ بہرحال، یہِ سٲری چھِ، تۄہہِ چھو نہٕ اورٕ یادٕے، بہٕ تہِ تھکہٕ۔ وۄنۍ پرٕ یاد وٲلۍ زٕ ترٛےٚ مِصرِ ییٚتہِ پٮ۪ٹھ، تۄہہِ تہِ چھُ یاد۔ تہٕ کٲفی چھُ۔ خدا کٔرِن جناب زہرا سٕنٛدِ پاسہٕ ییٚتٮ۪تھ سون سَمُن قبوٗل۔ اچھا، یہِ گٔے شہادت، یہِ گٔے عام، مگر سید الشہداء، یہِ چھُ اَکُے، یہِ چھُ اَکُے۔ ان حسین کیست کہ عالم ہمہ دیوانۂ اوست، یہِ چھُ اَکُے۔ تۄہہِ وٕچھِو، ییٚلہِ یِہُنٛد جنازٕ اوترٕ قُم آو، 40 لچھ درٛاے لُکھ۔ 40 لچھ چھا سہل؟ کرٛیکھ ٲس اَکٕے۔ بہٕ وَنہٕ کرٛیکھ۔ کرٛیکھ ٲس، "حسین، حسین، شعار ماست۔" ہے، سون شعار حض چھُ حسین، حسین۔ تَمے سۭتۍ چھِ أسۍ اَتھ قٲبِل بَنیمٕتۍ۔ کَتھ قٲبِل؟ شہادت افتخار ماست۔ صلی علی محمد۔ یہِ چھِ أسۍ تیار تہٕ آمادٕ کٔرمٕتۍ کٔمۍ؟ امام حسینن۔ یہِ چھِ کربلہٕچ اکھ تحریٖک، ییٚمہِ سۭتۍ اِنسان دیندار چھُ بنان۔ مگر یاد أنِو نہ یِہوٚے مظلوم کربلا سید الشہداء، ییٚلہِ آواز گٔے عالمِ ارواحس منٛز، یقیٖن چھُم ژھۄپہٕ کَرن نہٕ کانٛہہ، آواز گٔے روحن کُن۔ کیٛاہ آواز گٔے؟ ندا اکھ چھُنا کانٛہہ یِمن گۄناہ۔ کر مشکل کشا، یِمن مجلس منٛز مشکل، تِمن کر مشکل آسان۔ کٔشیٖرِ گٔے یاد وٲلۍ سۭتۍ، یاد وٲلۍ سۭتۍ یہِ روزُن۔ چھُنا کانٛہہ یِمن گۄناہ۔ عالمِ ارواحٕچ کتھ، سٲری روح چھِ اتھ عالمس منٛز۔ خدا چھُ تعریف کران ییٚمہِ اُمتُک۔ سٲری چھُ ونان یِم کرن گۄناہ۔ تۄہہِ منٛز چھا کانٛہہ یُس مٔلۍ ہیٚیہِ مےٚ نِش یہِ ہیٚیہِ جانٕے؟ ترٛیٚیہِ لٹہِ گوٚو خطاب، سٲری چھِ خاموش۔ پتہٕ دوٚپ خۄدایَن، چھُنا کانٛہہ یِمن یِمن چھُنا کٕہٕنۍ؟ صبر کٔرِتھ جوانی میون لٔگِو، زُو میون لٔگِو۔ یِمن چھُنا کٕہٕنۍ یُس یِمن مُشکِل آسان کرِ؟ اگر بوزن وولا چھُ کانٛہہ، سُہ بوٗزِن۔ اتہِ چھِ انبیاہن ہٕنٛدۍ ارواح، اتہِ چھِ صلحاہن ہٕنٛدۍ ارواح، اتہِ چھِ اوصیاہن ہٕنٛدۍ ارواح۔ اما کُنہِ کِنۍ چھنہٕ آوازا گژھان، مگر صاحب انوار شہادت ونان، جناب روحی زہرا سُنٛد چھُ قسم، بہٕ چھُس یژھان یُس ییٚتہِ چھُ اکھ اکھ گژھِ تہٕ یہِ فرمان بوٗزِتھ استاد روٗزِتھ یہِ فرمان۔ یُس سانہِ باپتھ تھوٚد ووٚتھ، أسۍ ہٮ۪کوا بِہِتھ روٗزِتھ؟ یہِ ووٚتھ استاد، صاحبہ عرض چھُ کران، اکھ دربار میون لٔگِتھ تُہٕنٛدِس پرس۔ یہِ فرمان بوٗزِتھ، استاد روٗزِتھ، صاحبہ عرض چھُ کران، استاد سپُد روحا، اَمہِ روح گٔے آواز، اما، اما حکیم حبیب اللہ ونان، ژےٚ چھےٚ پتہ یہِ کُس اوس؟ آے تتھ استاد وتھنس بلاے لگے آگ میانیو۔ ییٚمِس پتہ آسہِ یہِ کُس ووٚتھ تھوٚد، بیٚیہِ چھَم زہرا سُنٛد سُہ کَتہِ روزِ بِہِتھ؟ سُہ اوس، سُہ۔ ژٕ وَنے، وۄنۍ اللہ ژٕ وَنے۔ تھوٚد ییٚلہِ وۄتھان ٲسِو، وۄتھُن گژھِ۔ تھوٚد ییٚلہِ وۄتھان ٲسِو، بُتھِ گژھِ دِنۍ۔ اصل مےٚ تہِ چھِ جوٲنی منٛز پَس خٲنِل کٔرمٕژ۔ اَمہِ وِزِ ٲسۍ نہٕ یِتھ کٔنۍ پَس خٲنِل گژھان کینٛہہ۔ ہے، تھوٚد وۄتھاو بس، پَتہٕ وٕچھاو اَکھ أکِس۔ نہ۔ تھوٚد ییٚلہِ ووٚتھ اِنسان، تٔمِس چھُ وَدُن۔ یعنی یہِ چھِ علامت۔ امام حسین ووٚتھ تھوٚد۔ اَمیُک مطلب کیٛاہ چھُ؟ یعنی مےٚ چھِ اَمہِ اُمتٕچ داغ۔ مےٚ چھِ اُمتٕچ داغ۔ اگر تُہۍ ؤتھِو تھوٚد، صبر تہِ صبر۔ ژٕ کَتہِ دَپان نہ حظ، مےٚ حظ ؤژھ داغ۔ بہٕ حظ وَدٕ امام حسینس۔ امام حسین ووٚتھ تھوٚد۔ عالمِ ارواحس منٛز ووٚتھ تھوٚد۔ مگر کربلا پھُٹُس کمر۔ کربلا پھُٹُس کمر۔ تَتہِ ووٚتھ نہٕ تھوٚد۔ کیٛازِ؟ دوٚپُن، مےٚ ہسا کمر پھوٚٹ عباس۔ امام حسینس سُہ اوس۔ صبر کٔرِو، صبر کٔرِو بس۔ صبر کٔرِو، امام حسین چھُ۔ آ خداے، تریشہِ ہوٚت کربلُک مہمان۔ ہاے، یہِ تریشہِ ہوٚت ییٚلہِ وَنان چھِ، وٲنِج چھِ ژھٮ۪نان۔ کیٛازِ امام حسین وَنان پننِس اولادس، بیمارِ کربلاہس، دَپان چھُس، میانہِ پُترا، میانٮ۪ن شیعن دٔپۍ زِ میانہِ طرفہٕ سلام۔ پتہٕ کیٛاہ دَپان؟ دَپان چھُس، ییٚلہِ تریشہِ آب ٲسِو چٮ۪وان، میٲنۍ تشنگی ٲسِو آباد کران، مےٚ دِژ پتہٕ فِکرِ۔ میانہِ بیمار پتہٕ دٔپۍ زٮ۪کھ امامن ؤنِو، اے میانیو شیعو، اے کاش تُہۍ تَمہِ وِزِ ٲسِہو، ییٚلہِ مےٚ علی اصغر کۄچھِ پٮ۪ٹھ اوس۔ آے گھر بار صبر کر، پروردگار۔ اتھ چھُ وۄنۍ تہِ وَنٕنۍ چھُ نتہٕ پَرٕ۔ آغا، وٕچھ سا اربعین آز نجفہٕ پٮ۪ٹھ کربلا تریشی تریش۔ دُنیہکہِ کوٗنہٕ پٮ۪ٹھ یِوان غیر مسلم تہِ، تِم لاگان کمپ۔ اگر غیر مسلمس پرٛژھکھ، ژےٚ کیٛاہ کرُن، ژےٚ کیٛازِ تریش بٲگرٲے؟ دوٚپُن، یہِ چھُنا تٔمۍ سٕنٛدِ ناوٕ۔ تُہُنٛد وَدُن ؤنۍ مےٚ جواب، مےٚ کیٛازِ چھُ پنٕنۍ نفس کرُن؟ غیر مسلمس تہِ وَنان، ژےٚ کیٛازِ دِژ تریش؟ دوٚپُن، یہِ چھُنا تٔمۍ سٕنٛدِ ناوٕ، ییٚمۍ علی اصغر کَسریو۔ اَسہِ کر اربعینس پٮ۪ٹھ کربلا واتُن نصیب۔ یہِ چھُ سید الشہداء۔ جوان وَنان اَکہِ لَٹہِ پھِرو بیٚیہِ، بس بہٕ منٛگہٕ ییٚتھی تیٚلہِ دُعا۔ تِکیٛازِ مقصد چھُ اوٚش۔ ییٚمِس نہٕ واتُن آسہِ، اگر تٔمِس خۄداے وَنہِ، ییٚمِس واتُن آسہِ، علی اکبر نیرِ تٔمۍ برونٛہہ۔ آ خدایا، آ خدایا، یہِ جملہٕ وَنو تُہۍ، تُہۍ پھِرزیو اورٕ، اورٕ پھِرزیو مِصرٕ۔ ہاے خدایا، ہاے خدایا۔ امام حسین چھُ شاندس پٮ۪ٹھ علی اکبر۔ أمِس پتہ، ژٕ اوسُکھ دٔچھنہِ اَتھٕ مےٚ سلام کران۔ اَتھ کَتہِ چھِ پتہ؟ مُمکِن چھُ معنی یِوان اَنان۔ پتہ اَتھ کَتہِ چھِ؟ اِشارٕ کوٚرنَس کَتھ مہ ہیٚکہِ گٔژھِتھ۔ بابا سیٖنَس پٮ۪ٹھ چھُ اَتھٕ۔ امام حسینَن کٔر نظر سیٖنَس۔ اَتہِ وُچھُن نازٕ آمُت سیٖنَس۔ امام حسین آو ملنگ سادن خاک۔ دوٚپنَس، پوٚترا سیٖنَس منٛز کیٛاہ چھِ؟ دوٚپُن، بابا، نازٕ چھُم سیٖنَس منٛز پیوست گوٚمُت۔ بابا، اگر ہٮ۪کتھ چھے، اگر سکت چھے، کڑکھ نا نازٕ نٮ۪بر۔ امام حسینن ییٚلہِ نازٕ کوٚڑ، اَتھ سۭتۍ درٛاو علی اکبر تہِ جگر۔ علی اکبرس سۭتۍ کرٛیکھ نیٖرِتھ تہِ۔ یورٕ گٔے آواز، آے مےٚ ما موز لٲج وۄنۍ۔ امام حسین چھُ لیلہٕ کران۔ آ ژےٚ ما دگ چھے نوجوان نِہال۔ جوانی کۭژاہ قبر کران۔ امام حسینس سۭتۍ کرِ لیلہٕ۔ دپان مرگو شاہ حسین۔ والحسين. سوال پتھر بِہِو۔ پتھر بِہِو نا۔ مےٚ کیٛازِ پٮ۪وان وَنُن تۄہہِ پتھر؟ علی اکبرُن چھٲترِ۔ اگر وۄتھِ عباس اوس۔ مےٚ کاش سویو نوجوان میانیو۔ ہاے خدایا، خدایا، علی اکبر ووٚنمے شفیع، سُے تسُنٛد سیٖنَے مُبارک ووٚنمے شفیع۔ کینٛہہ ماجہِ چھےٚ بٮ۪مار، میانہِ ماجہِ سان تِمن کر دٲدٮ۪ن دوا۔ بٮ۪مار تہِ ٲسِو التماس دعا کران۔ اے مےٚ دِیِو وۄنۍ علی اکبرُن چھُ۔ تُہۍ کیٛاہ کٔرِو جواب؟ چھا جواب کانٛہہ؟ یُس علی اکبر نہِ جواب مےٚ سۭتۍ۔ اگر مےٚ سۭتۍ بِہِتھ روزن، مگر یُس جواب آزاد چھُ، مےٚ سۭتۍ بِہِتھ۔ کتہِ اوس نصیٖبس تۄہہِ سۭتۍ؟ اے صبر کر، اے صبر کر۔ کُنہِ پٮ۪ٹھ پیوٚو ییٚمہِ آنہٕ۔ یِنہٕ وٲلۍ تُہۍ ؤنِو، تۄہہِ چھُ بوزُن، تۄہہِ چھُ بوزُن۔ تۄہہِ کوٚروٕ وعدٕ، أسۍ حظ وَنو۔ ہورٕ تچھناو، وُٹھ ہِشان دِیہِ صدا۔ وۄنۍ وَن، اکبر سپنٕے فدا۔ ییٚلہِ وۄتھان ٲسِو، ییٚلہِ بہٕ تہِ ٹوٹھ۔ ہاے، بس حظ، صبر کر۔ شبیر صبر کر۔ ہاے، ہورٕ تچھان، وُٹھ دِیہِ صدا، اکبر سپنٕے فدا۔ یورٕ وَنہٕ مےٚ۔ مسلمات بنٲیِن شفیع۔ ییٚمِس